دی رایٹ نیوزس مز تہد خر مقدم بہ تہد میزبان رشید نظامی ومید تھی سری اسو وار پٹ اللہ تعالیٰ تھی تھی سارے خوش تو خوشحال اخ سلسلہ کور اس یت دی رائٹ نیوزس پہ شروع تہذ دلچسپی خطر سہ گو یہ زن اسر ہند بہترین ہند برگزید تو ہند ریفائنڈ آرٹسٹ تم سی کت بات کران آرٹسٹ سو کا اداکار چھو کا میوزیشن چھو یا کس رب الکریم شاعری ہند گن دیتم فی الحال اس سلسلہ شروع کور یہ چھو اداکارن ہند یا ڈائریکٹرن ہند یمو زن مختلف ڈرامہن منز مختلف سیریلن منز مختلف فلمن منز پننی کارکردگی ہند مظاہرہ کورمت چھو تو آز یمس اداکارس یمس ایکٹرس سیت اس ملاقات کرو یم سات یہندس بتھس کن نظر پیوان چھے یا نظر پیوان اس انسانس اس اسن یوان یم چھن میمکری آرٹسٹ کیں یم چھن مزاحیہ اداکار کیں مگر یہندس یوزن زندگی یہنس چھے تات مز چھے اکھ مسکراہٹ تات مز چھے سو ہنسی یس باقین تہ اسناوان چھے حالانکہ کردار چھے یمو کرم بے شمار مل سن کردار پتر سن کردار زمیندار سن کردار ایون ہیرو تہ اس گڑ واریہس وقتس یوان وقت برو پکان تہ انسانس چھے تبدیلی یوان یہ ازک سن اداکار چھے یم چھن کنی تعارف محتاج یم چھے محمد اشرف خان صاحب خان صاحب خیر مقدم السلام علیکم خان صاحب یم سات تہ ونکن وچھون مے چھو اکھ شعر اکھ یاد پیوان بدل کر فقیروں کا ہم بھیس غالب تماشائے اہل کرم دیکھتے ہیں آز یو زن یہ تہد یہ چھو گیٹ اپ ونوسا ہلی ونوسا یہ چھو یہ گو واریہ چینجز بالکل تو یم ونکس سن لسنرس چھ پورو دنیا منس چھ ونکس منس چھ اس اکسی جائے سری نگرس منس ونکس چھ پورو دنیا وچھان تہ یہ کیا چھ یہ اگر ونی یہ چھو عموماً وچھو تھی اس سیریلن منز ڈرامن منز کام کران پتہ چھ اس یوت رول آس تم حساب چھ اس گیٹ اپ پیوان بناؤن تو مگر اس ونکس تھی یہ گیٹ اپ مے وچھان چھو یہ چھ قدرت کی طرف یہ کنس پروڈیوسر سند کنس میک اپ آرٹسٹ سند طرف کی دراصل کت ات پہ کہ پتمہ وری سپد مے ست اخ المناک حادثے ون بہ مے اس بچہ زتوہ وہر سہ گزرو یہ بوجھو تھی اکہ حساب زخمن کرالی وتھان تو بہرحال ونکس چھوس تہ بہ خوشی سان بلومت تو ات پہ کر زیادہ کت کی یہ رب سنز مرضی سہ اخ بہترین آرٹسٹ چائلڈ آرٹسٹ تم تہ کر واریہ کام ساری زاننس تو یہ بس حالات دن مے کہین بالکل صحیح کت اللہ تعالیٰ کریں تم جنت الفردوس عطا تو تم بہترین آرٹسٹ حالانکہ واریہ وانس کم تو بہ ون خان صاحب یہ اسہ تہی یوت یہ سہ سون تہ اولاد یہ اسہ ازمائش رب الکریم سند طرف تو بہس بار بار تہ ونان زس یہ دنیا کاروان چھو یہ پکان آج ایک کی باری ہے کل دوسرے کی باری ہے تو مگر یو زن پتہ تھی پنو دوستو موٹیویٹ کر واپس یت فیلڈس مزین خطر تات متعلق بالکل بہت سٹھا سٹھا مشکور پنہ فیلڈ یم زن آرٹسٹ فیلڈ سون تمو کر مے سٹھا حوصلہ افزائی تم آئے بار بار مے نشن یت مز تھی تہ شامل چھو برحال تہ سی چھو لکچار پٹھ وابستگی روزمس تو مگر یم باقی دوست چھ تہند چھس بہ سٹھا مشکور تم آئے مے ات مز سٹھا بکات تمو کوڑس بہ کن حدس تان ام مز تو سہ وجہ کہ تہ بلوس بہ ونکس یوتن کوشش تہذ تہ یہ کہ یہ گوس ام مز تھوڑا کن وقت نیرن تو بہرحال یہ اللہ تعالیٰ سنز مرضی ات ہو نیت کہین تو انسانس پہ تن پر زہ پریت وز روزن بہ ون یتنس پنن تمام وچھن والن یم یتنس وچھان یتنس تہ سن دوست ونکین یہ پروگرام وچھان چھ اشرف صاحبن آس زندگی مز ساروی کھوتہ زیادہ ٹائم مے ستین گزورمت اس بچپن اکوٹے گزورمت تمہ پتہ چھس اکسی ڈپارٹمنٹس مز اس ایسوسیٹڈ وتھ آل انڈیا ریڈیو سری نگر یت ریڈیو کشمیر ونان چھ
تہٕ وٕنہِ تہِ چھِ تَتھ سۭتۍ أسۍ وابستگی تھاوان تَتہِ. تہٕ پَتہٕ یہِ اَکھ کَتھ یۄس مےٚ گۄڈنٮ۪تھٕے ؤنۍ سۄ گٔے یہِ زِ اشرف صٲبٕنۍ یۄس زِندگی چھِ, رول کو چھوڑ دیٖجیے آپ, کِردار کو چھوڑ دیٖجیے, یۄس حظ یِہٕنٛز زِندگی چھِ, یِہٕنٛزِ زِندگی منٛز ٲس اَکھ خوشی اَکھ, یِہٕنٛزِ زِندگی منٛز ٲس اَکھ مُسکراہٹ اَکھ, یۄس مُسکراہٹ ہٮ۪تھ یِم پَکان ٲسۍ سۄ ٲس یِم سارنٕے سۭتۍ تقسیٖم کَران, سارنٕے منٛز بٲگراوان. بہٕ چھُس یَژھان سۄ خوشی گژھِ برابر جٲری روزٕنۍ. سُہ گژھِ اداکٲری, کیٛازِ ییٚلہِ اِنسان کُنہِ ڈرٛامَس منٛز موقعہٕ کَرِ آرٹِسٹ سٕنٛز کَتھ, ییٚمہِ ساتہٕ سُہ کٲم کَرِ سُہ گژھِ دِلہٕ جان کَرُن. تۄہہِ وَنو بہٕ, مےٚ چھِ واریاہ کٲم کٔرمٕژ, مطلب مےٚ چھُنہٕ وۄنۍ یاد تہِ کینٛہہ دوست ٲسۍ تِم تہِ پرٛوڈیوٗسَر ڈایریکٹَر یِم زَن مےٚ یہِ زٲنِتھ نِوان ٲسۍ کہِ یہِ چھُ اَسناوان, رول کیٛاہ آسہِ ہا کیٛاہ نہٕ آسہِ ہا, مگر ٲسۍ اَوٕمۄکھ مےٚ سۭتۍ پَکناوان کہِ ژٕ چھُکھ اَسناوان, أسۍ چھِ روزان تھوڑا بِزی. تہٕ بہٕ اوسُس نہٕ کوٗشِش کَران سُہ آسناونٕچ کہِ مےٚ اوس نیچرٕے تیُتھُے, مےٚ چھُ زیادٕ پَہَن ہیوٗمرٕے کوٚرمُت تہِ, سیٖریَس تہِ چھُ کوٚرمُت. تہٕ مگر وۄنۍ کوٚرُس بہٕ پَروَردگارَن تیُتھ سیٖریَس کہِ ہَسنٲیی شاید بھُل گیا. چلے اللہ تعالیٰ کَرِ رحمہٕ کَرمٕچ نظر, تہٕ سُہ چھُ پٮ۪ٹھٕ کَنہِ سُہ چھُ قادِر, تٔمِس چھِ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ پَنٕنۍ اِختیار, تہٕ أسۍ ہٮ۪کو, أسۍ چھِ بے بَس اَتٮ۪س. تہٕ چلے اِتنا ضروٗر ہیٚکہِ مےٚ أسۍ وقت بیٚیہِ وٕنۍکٮ۪ن تہِ وَنہٕ بہٕ یی زِ اشرف صٲب, اَمہِ منٛز چھُ نیرُن, تِکیٛازِ زِندگی چھِ گُزارٕنۍ, سۄ زِندگی یہِ چھِ تُہُنٛد, یُس زَن تُہُنٛد آرٹ چھُ یہِ چھُ اَمانَتھ کٲنٛسہِ ہُنٛد, لُکَن ہُنٛد اَمانَتھ, تۄہہِ چھُو لُکَن سۭتۍ بیٚیہِ تِتھَے کٔنۍ یُن. تہٕ وٕنۍکٮ۪نَس آیا کانٛہہ آفَر, وٕنۍکٮ۪نَس گٔیوا تُہۍ کُنہِ سۭتۍ اٮ۪نگیج؟ واریاہ آفَر آیہِ, چوٗنٛکہِ وٕنۍکٮ۪نَس چھُ دوٗردَرشَنَس, ییٚمہِ ساتہٕ أسۍ کَتھ کَرو تَتہِ چھَنہٕ کٲمٕے, ریڈیو سۭتۍ اللہ تعالیٰ سُنٛد شُکُر کہِ تَتھ سۭتۍ چھِ وابستہٕ, عُمر گٔے تَتھ سۭتۍ وابستہٕ, تہٕ بیٚیہِ چھِ یِم ایڈٕس بَناوان ایجَنسیٖز, تِمَن سۭتۍ چھُس بہٕ وٕنۍکٮ۪نَس, تہٕ واریاہ کَرِ آفَر تہِ کہِ یُس زَن وٕنۍکٮ۪نَس یوٗٹیوٗب چَنَلٕز چھِ, باقٕے چیٖز چھِ, مگر مےٚ زَن چھُنہٕ دِل وَ اَنان, أنٛدرٕ چھُم اَکھ یُس زَن سۄ تَڑپ چھِ, یُس اَکھ کیوٚم وَنو اَداکٲری ہُنٛد, سُہ چھُ وٕنۍکٮ۪س تہِ اِنشاء اللہ زِندَے, تہٕ سُہ زٲنِتھ چھُس بہٕ کُنہِ ساتَے گژھان, نَتہٕ تِتھ کٔنۍ نہٕ وۄنۍ کینٛہہ. تَتھ چھُ وجہ یِہوٚے کہِ یُس زَن یہِ سانہِ أمِس تِم پیش آو, أمۍ کوٚر بہٕ سٮ۪تہٕ. تہٕ وۄنۍ روزو نہٕ اَتھ سۭتۍ زیادٕ کینٛہہ, تھوڑا کَرو وۄنۍ أسۍ سۄ کَتھ یۄس لُکھ زانٕنۍ یَژھان چھِ. سۄ گٔے یی زِ کوٗتاہ کال ووت یَتھ فیٖلڈَس سۭتۍ, کِتھ کٔنۍ آیہِ یَتھ فیٖلڈَس کُن, شروٗعات کِتھ کٔنۍ سَپٕز؟ بہٕ آس دوٗردَرشَن ریڈیو 1986 منٛز, تہٕ دیُت آڈِشَن, وٕنۍکٮ۪نُک آڈِشَن کُجا سون آڈِشَن, تَتھ منٛز ٲسۍ مامہِ وامہِ پٮ۪وان کَرٕنۍ, بہرحال سُہ اوس واریاہ زیادٕ مُشکِل, وٕنۍکٮ۪س چھُ واریاہ زیادٕ آسٲیِش. تہٕ زاس بہٕ ریڈیو تہٕ ٹی وی, تٔتھۍ سۭتۍ کوٚر مےٚ سٹیج تہِ جویِن, تہٕ دوٗردَرشَنٕچ یوٚتام زَن کَتھ کَرو أسۍ, تَتہِ ٲسۍ گۄڈٕ آڈِشَن کَران, گۄڈنٮ۪تھ ٲسۍ ڈایلاگ زٕ ترٛےٚ دِوان, پَتہٕ ٲسۍ تِم آسان 30-40 نَفرَن منٛز بولٕنۍ, پَتہٕ اوس تَمہِ پَتہٕ آسان مایِم ٹٮ۪سٹ, ییٚلہِ تَتھ نیرو تیٚلہِ گوٚو اہن سا ہے یہِ ہَسا چھُ شُکُر رۄبَس کُنَتھ. مگر تَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ اَتھٕ مےٚ وۄستاد سُنٛد, یِم أمیٖن نِظامی صٲب ٲسۍ اَسہِ ریڈیو کَشمیٖرَس منٛز سیٖنیَر اٮ۪ناوسَر, تِمَن دۄہَن تِمَن سۭتۍ اوس مےٚ واریاہ وۄتھُن بۄن, تِم چھِ مےٚ رہبَر, تہٕ تِہِنٛدِ سۭتۍ ژاس بہٕ اَتھ منٛز. تہٕ دوٗردَرشَنُک یُس زَن تعلُق چھُ, تَتھ منٛز چھُ واریاہ زیادٕ اَتھٕ اُپِنٛدر خوشوٗ صٲبُن, بہٕ چھُس سٮ۪ٹھاہ مَشکوٗر تُہُنٛد, تِمو پَکنووُس بہٕ زٲنِتھ, دوٚپُکھ ہے نہ ژٕ یہِ, تہٕ بہرحال کوٚر مےٚ آڈِشَن پاس. تہٕ مگر یِتھ کٔنۍ زَن آز چھُ, یورٕ ؤتھۍ تہٕ یورٕ چھِ میٛٲنۍ رول نِوان, مگر تہِ اوس نہٕ کینٛہہ, مےٚ چھُ آڈِیَنٕس اوس آسان بِہِتھ, عدالت ٲس آسان یا کانٛہہ چیٖز آسہِ, پَتہٕ اوس چِیٲرٕس آسان کَرٕنۍ, شروٗع چھُ مےٚ اَمہِ پٮ۪ٹھ کوٚرمُت. پَتہٕ اوس آسان نذیٖر جوش صٲب اوس تِمَن دۄہَن کَران سُہ ہزار داستان, جُمہٕ جَرمہٕ کیٛاہ تھانۍ, تَتھ منٛز تہِ چھُ مےٚ رول کوٚرمُت, زِنٛدہ آباد, مطلب زیٖرو پٮ۪ٹھ. مےٚ پیٚیہِ کَتھ اَکھ یاد, ییٚمہِ ساتہٕ سیٖریَل گُلشَن گُلفام اوس ییٚتہِ, یِمَن دۄہَن اُپِنٛدر خوشوٗ صٲب تَتھ منٛز ٲسۍ, تہٕ اَسہِ آیو دۄنؤنی اَکھ موقعہٕ تِمَن سۭتۍ مُمبَے گژھنُک, تۄہہِ چھُو یاد, تٔمِس آو مُنیٖر لون صٲب تِمَن سۭتۍ, پَتہٕ گٔے سِنیما سٹار والٮ۪ن سۭتۍ, تِکیٛازِ تِم ٲسۍ تَتھ سۭتۍ سیٖریَلَس سۭتۍ ٲسۍ مُنیٖر لون صٲب گۄڈَے, پَتہٕ ٲسۍ تِم مُمبیہِ منٛز, پَتہٕ گٔیو تُہۍ ریڈی, بہٕ ہَسا تَرٕ مُمبَے, تۄہہِ ووٚنوُ مےٚ ہے ووت ژٕ تہِ, وَلہٕ أسۍ کَرو تٔتی پَنُن کینٛہہ. صحیح وید راہی اوس تَتھ ڈایریکٹَر, حالانکہِ مےٚ روٚٹ رول تہِ, مگر چوٗنٛکہِ حالات ٲسۍ نہٕ پَتہٕ سازگار کینٛہہ, لِہٰذا کٔرِتھ ہیٚکہِ نہٕ أسۍ تور تہِ گٔژھِتھ کینٛہہ. تہٕ وَنُک مطلب چھُ کہِ واریاہ سٹرٛگٕل کٔر زِندگی منٛز واریاہ, یَتھ منٛز پَتہٕ تھیٹَر گٔے, یَتھ منٛز
أس دونوے أس گژھان سٹیج کورس گوٹے شروع تو ونکنس تہ چھُ اللہ تعالیٰ سن کرم یُس زن سٹیج چھُ سُہ چھُ مےٚ واریاہ زیادٕ پسند کیازِ تتھ منٛز چھُ انسان یلہٕ آسان مےٚ چھُ یاد ییٚمہِ ساتہٕ اسہِ سٹیج کریو آزادی کی لڑائی کریو تہٕ حالانکہ تۄہہِ اوسوٕ تتھ منٛز توتہِ ٹھیٖک رول مےٚ اوس نعرٕ یہِ دِنۍ تہٕ یہِ ہسا یہِ اکھ ڈایلاگ زٕ ڈایلاگ ٲسۍ مےٚ تہٕ تۄہہِ ٲسوٕ اچھا خاصا رول تھاپ کانٛہہ أسۍ ٲسۍ حبہٕ قدل گژھان پتہٕ ٲسۍ ایوری ڈے شامن ٲسۍ گژھان حبہٕ قدل تھیٹرس منٛز سُہ یُس اکھ سُہ اسہِ اکھ شوق اوس جذبہٕ اوس چوٗنٛکہِ مےٚ اوس آسان پتہٕ واپس یُن پتہٕ اوس مےٚ آسان بسہِ پیارُن وۄنۍ گژھٕ بہٕ گرٕ ژیٖرۍ ٲسۍ گرٕ واتان تۄہہِ چھا باسان أزکہِ نوجوان چھُ سُہ مےٚ چھُنہٕ باسان تُہۍ ونو بہٕ اکھ چیٖز مطلب تۄہہِ کٔر نہٕ تمِچ کتھ ییٚمہِ ساتہٕ تور گژھان ٲسۍ سُہ اوس بِلڈِنٛگٕے تتھ منٛز ٲسۍ أکِس کمرس منٛز اکھ بیٚیِس کمرس منٛز بیٛاکھ کرٛیکہٕ ناو تہِ اوس تتہِ آسان تہٕ پتہٕ ٲس گژھان کٲم بہٕ اوسُس نیران مٔنٛزۍ 12:30 بجے تہِ اکہِ بجہِ اوسُس بہٕ کھسان گرِ دارِ کِنۍ کیازِ گرِ لایہِ ہن تِم ٲسۍ نہٕ یِم چیٖز پسنٛد کران کینٛہہ تِمن دوٚپمَن ہے یہِ چھُ دربٕدر گوٚمُت مگر شوقس کیاہ کرِ اکہِ بجہِ اوسُس بہٕ ژوٗرِ ژوٗرِ آسان تِمن ٲس نہٕ پاے تہِ پتہٕ لگان یہِ کر اوس آمُت سو یہِ اوس جب مِس کرتے ہیں آز کے بچوں میں بچوں میں جو آز کے سٹوڈنٹس ہیں کیا یُس زن سُہ تمہِ ساتُک سون جذبہٕ اوس تُہُنٛد جذبہٕ اوس سُہ چھُ أزکٮ۪ن لڑکن منٛز تۄہہِ باسان نہ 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 سُہ چھُ یی نہٕ یہِ چھِ یہِ سٲری کتھا ییٚمہِ ساتہٕ أسۍ لۄکٕٹۍ ٲسۍ ٲسۍ شیٖنس منٛز تہِ نن ؤری آسان بوٗٹھٕے اوس نہٕ آسان ییٚلہِ نہٕ پونٛسہٕ ٲسۍ أسۍ زانو پونٛسٕچ قدر کیازِ اسہِ چھِ سختی وٕچھمٕژ وٕنکٮ۪ن کِس بچس چھِ پرٛٮ۪تھ کانٛہہ فیسلٹی میسر تٔمِس چھنہٕ پاے رۄپے کیاہ گٔے زینُن کیاہ گوٚو سُہ چھُ صرف اگر گژھان مٲلِس ماجہِ وَن سا مےٚ اَن ہُہ تہٕ مےٚ اَن یہِ مٲلِس ماجہِ چھُ آسُن آسہِ ہا سُہ قۄدرتی کَتھا سُہ چھُ تٔمِس تھاوان ایویلیبٕل پرٛٮ۪تھ کانٛہہ فیسَلٹی مگر اَسہِ چھِ سختی وٕچھمٕژ لِہٰذا کٔرِتھ یِتھے کٔنۍ اَتھ منٛز تہِ سختی وٕچھمٕژ یَتھ فیٖلڈَس منٛز چھِ أسۍ اَسہِ تہِ چھِ کٔے رنٛگ وٕچھمٕژ سختی یِم زَن أزِکۍ بَچہِ چھِ یِمَن چھِ یِوان وَلہٕ سا کَر سا رول سُہ چھُ وۄتھان تہٕ کَران تٔمِس چھَنہٕ پاے سختی کیٛاہ گٔے بیٚیہِ چھُ ساروی کھۄتہٕ بوٚڑ چیٖز گژھِ شوق آسُن شوق چھُ بیسِکٔلی شوق ییٚلہِ آسہِ تیٚلہِ چھُ اِنسان کامیاب زندگی منٛز روزان یہِ چھُنہٕ دۄہَس آسمان سۭتۍ گِرات ہجوٗر مےٚ اٮ۪ٹَک کَتھ تِژھ کَتھ گژھِ نہٕ گژھٕنۍ کینٛہہ بیٚیہِ اوس بیٛاکھ چیٖز اَکھ یُس زَن سُہ وقت اوس تَمہِ ساتہٕ اوس نہٕ آرٹِسٹ پونٛسو خٲطرٕ کٲم کَران کینٛہہ آ بِلکُل صحیح بِلکُل یہِ ؤنِو تۄہہِ صحیح کَتھ مےٚ چھِ واریاہ کٲم کٔرمٕژ واریاہ بہٕ اوسُس نہٕ کٲم کَران یہِ اوس مےٚ تیُتھ شوق بہٕ اوسُس کٲمہ کَران بہٕ اوسُس زٕہٕنۍ تِمَن پونٛسہٕ منٛگان نہ اوس مےٚ پاے اَتھ چھا پونٛسہٕ تہِ تَران کِنہٕ کِہیٖنۍ پَتہٕ ییٚلہِ مےٚ وارٕ وارٕ توٚر فِکِر نہٕ اَتھ چھِ پونٛسہٕ تہِ آسان بہٕ اوسُس وۄنۍ پھَلٲنِس نہٕ ہیٚتی نہٕ مےٚ پونٛسہٕ مطلب یہِ اوس اَتھ حدس تام شوق آز چھُ اَتھ آز بَنیو یہِ کَمَرشَل قٕصہ اَکھ اگر بہٕ کٲم کُنہِ جایہِ کَرٕ بہٕ چھُس اَوٕ مۄکھٕ کَران کہِ یہِ دِی رۄپیہِ دَہ مگر ہُمہِ وقتہٕ اوس صرف شوقٕے یوت سُے چھُ وجہ کہِ اللہ تعالیٰ سُنٛد کَرم چھُ اگر بہٕ کُنہِ جایہِ لوکَل بَسہِ منٛز تہِ آسہٕ کٲنٛسہِ دُکاندارَس نِش گژھٕ اِوٕن بہٕ وَنو تۄہہِ مےٚ ٲس لایسَنٕس کَڑٕنۍ بہٕ گوس آر ٹی او صٲبَس نِش تِمو دوٚپ دوٚپُکھ ہے بہٕ زانَتھ ژٕ کَتٮ۪ن مےٚ چھُ عموٗمَن گژھان بہٕ گژھٕ کُنہِ جایہِ پَتہٕ چھُ وَنان ہے ژٕ چھُکھ مےٚ کَتٮ۪ن وٕچھمُت بایِک چھُس بہٕ چَلاوان پَتہٕ رٔٹِو یہِ ہَسا یہِ ٹرٛیفِک پُلِس وول سُہ تہِ چھُ وٕچھان مےٚ رَسہِ کِنۍ راتھٕے روٚٹُن دوٚپُن ہے تِم آسان ٹی وی یَس پٮ۪ٹھ مےٚ ژےٚ اہن حظ شُکریہ اَمہِ سۭتۍ میلے واریاہ آسٲیِش تہِ تہٕ اَکھ کَتھ چھِ مےٚ تہِ یاد یِہِنٛدِ بَدلہٕ چھِ مےٚ تہِ مٔنٛزۍ مٔنٛزۍ رَٹان دَپان چھِ تُہۍ ٲسۍ منٛز راتھ ہُہ ڈرٛامَس منٛز بہٕ چھُس دَپان مےٚ حظ ترٛایو ڈرٛاما کَرُن واریاہ کٲلۍ بہٕ چھُس نہٕ آز کَل ڈرٛاما کَران دَپان تیٚلہِ کُس اوس سُہ بہٕ چھُس دَپان سُہ چھُ میون بوے یہِ چھُ عموٗمَن تۄہہِ چھُو پانَس یاد ریڈیوَس منٛز تہِ اگر وٕچھو غلطی چھِ پرٛٮ۪تھ کٲنٛسہِ گژھان أسۍ چھِ دۄنوَے اَنان سۄ مےٚ ٲس غلطی گژھان رَٹان ٲسی ژےٚ ژےٚ ٲسٕے غلطی گژھان رَٹان ٲسۍ مےٚ تَتھ چھُ وجہ أسۍ چھِ یی شَکلہِ اچھا تہٕ اَسِف صٲبَس سۭتۍ روزِ کَتھ جٲری وٕنکٮ۪نَس ہیوٚتُن ییٚمہِ پرٛوگرامُک وقت اَنٛدٕ واتُن پَگاہ اِنشاء اللہ کَرو بیٚیہِ ییٚتھۍ موقعَس پٮ۪ٹھ تۄہہِ سۭتۍ کَتھ وٕنکٮ۪نَس ہٮ۪مو بوزَن والٮ۪ن اِجازت اَسلام علیکُم ضروٗر وعلیکُم السلام